جانے کون ہے تو میری، یہ میں جانوں نہ مگر، جہاں بھی میں جاتا ہوں وہاں کرتا ہوں تیرا ذکر۔ مجھے تو راضی لگتی ہے، جیتی ہوئی بازی لگتی ہے، طبیعت تازی لگتی ہے، یہ تو نے کیا کیا؟ میں دل کا راز کہتا ہوں کہ جب جب سانسیں لیتا ہوں، تیرا ہی نام لیتا ہوں، یہ تو نے کیا کیا؟ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزُن۔ آز چھِ أسۍ ڈسٹرکٹ اننت ناگ کِس بیٚیِس أکِس خوٗبصوٗرت علاقَس اندر موٗجوٗد، ییٚمہِ علاقُک ناو چھُ انزول۔ سٮ۪ٹھاہ مشہوٗر علاقہٕ، میانہِ تعارفُک نہٕ محتاج چھُ کینٛہہ۔ آز چھِ أسۍ بیٚیِس أکِس مہمانَس سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ۔ یِم چھِ اکھ صوٗفی موسیٖقار، صوٗفی گلوکار جناب منظور احمد وانی صٲب، المعروف منظور انزولی صٲب۔ آز کرو أسۍ یِمنٕے سۭتۍ یِہنٛدِس فنس مُتعلق کتھ، یِہنٛدِ زندگی مُتعلق کتھ۔ اَسہِ چھِ اُمید یہِ سٲنۍ کوٗشش یِیو تۄہہِ واریاہ زیادٕ پسنٛد۔